اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج کا ہمارا سبق ہے شیخ العالم جماعت چہارم اردو۔ اوپر دیے گئے جو الفاظ ہیں، ان کو میں پہلے پڑھوں گا۔ ریشی، اجداد، ریاضت، عوام الناس، انس۔ لفظ ریشی، اجداد، ریاضت، عوام الناس، انس۔ شیخ العالم رحمۃ اللہ علیہ۔ شیخ العالم رحمۃ اللہ علیہ کا اصلی نام نور دین تھا۔ لوگ انہیں نند ریشی، نور دین ولی، علمدار کشمیر اور شیخ العالم کے ناموں سے پکارتے ہیں۔ آپ کے آبا و اجداد کشتواڑ کے راجا تھے، جو بعد میں کشمیر چلے آئے۔ سلر سنز اسی راجا خاندان کے چشم و چراغ تھے، جو نامور عالم دین سید حسین سمنانی کے ہاتھوں مسلمان ہوئے۔ بعض لوگوں کا خیال ہے کہ سلر سنز یاسمن ریشی کے ہاتھوں مسلمان ہوئے۔ ایمان لانے کے بعد سلر سنز کا نام شیخ سالار الدین رکھا گیا اور ان کا نکاح سدرہ نام کی ایک پاک باز خاتون سے ہوا۔ یہ خاتون سدرہ موج کے نام سے مشہور ہوئے۔ شیخ العالم رحمۃ اللہ علیہ نے 1377 عیسوی میں جنم لیا۔ اس وقت آپ کے والدین ضلع کلگام کے ایک گاؤں کیمو میں رہتے تھے۔ شیخ العالم رحمۃ اللہ علیہ نے پیدا ہونے کے بعد اپنی ماں سدرہ موج کا دودھ نہیں پیا۔ اس زمانے کی خدا دوست لالہ دید کا ادھر سے گزر ہوا۔ انہوں نے شیخ العالم رحمۃ اللہ علیہ کو گود میں لے کر کہا، "ژےٚ مالہِ ژےٚ زینہٕ ییٚلہِ نہٕ منٛد چھوکھ، چٮ۪نہٕ کیٛازِ منٛد چھوکھ؟" یہ کشمیری کہاوت ہے، یعنی دودھ پی لو، جب تم جنم لینے سے نہیں شرمائے تو دودھ پینے سے کیوں شرماتے ہو؟ کہتے ہی کہ ننھے شیخ نے یہ سن کر دودھ پی لیا۔ شیخ العالم، ییٚمۍ سُنٛد اصلی ناو اوس نوٗر دیٖن، تہٕ لوٗکھ ٲسۍ تٔمِس نندٕ ریش، نوٗر دیٖن ولی، علمدارِ کشمیر تہٕ شیخ العالم کہِ ناوٕ سۭتۍ زانان۔ تِہُنٛد آباو تہٕ اجداد ٲسۍ کشتواڑ پٮ۪ٹھ کشمیر آمٕتۍ۔ سلر سنز اوس تَمی خاندانُک اکھ چشم و چراغ، یُس نامور عالمِ دیٖن سید حسین سمنانی سٕنٛدِ دٔستہِ مُسلمان بنیو۔ کینٛژن لوٗکن ہُنٛد خیال چھُ یہِ کہِ یُس سلر سنز اوس، یہِ ہسا گوٚو یاسمن ریشی سٕنٛدِ دٔستہِ مُسلمان، یعنی تٔمۍ سٕنٛدِ ذٔریعہٕ بنیو یہِ مُسلمان۔ ایمان اننہٕ پتہٕ یُس سلر سنز، تٔمۍ سُنٛد ناو کوٚرُکھ شیخ سالار الدیٖن، تہٕ تٔمۍ سُنٛد نکاح سپدیو سدرہ نامچہِ أکِس پاک باز خاتوٗنہِ سۭتۍ۔ یہِ خاتوٗن ٲس سدرٕ موج، تٔمۍ کہِ ناوٕ سۭتۍ مشہوٗر۔ شیخ العالم زاو 1377 عیسوس منٛز۔ تَمہِ وقتہٕ اوس ضلعہٕ کۄلگامیُک اکھ، تَمہِ وقتہٕ اوس تٔمۍ سٕنٛدۍ والدین، مول تہٕ موج، والد گوٚو مول، والدین گٔے دوشوے، یَتھ منٛز مول تہٕ موج ضلعہٕ کۄلگامہِ کِس أکِس گامَس کیوٗہَس منٛز روزان۔ شیخ العالمن رحمتہ اللہ علیہ یُتھُے زاو تہٕ تٔمۍ چیوٚو نہٕ یعنی پننہِ ماجہِ، تٔمِس سٕنٛز ماجہِ ناو اوس سدرٕ موج، تٔمِس دۄد کینٛہہ۔ تَمہِ زمانہٕ یُس خۄدا دوست تہٕ نیک خاتوٗن یُس ٲس، سۄ ٲس للہٕ دٮ۪د، دَپان تٔمۍ سُنٛد یعنی سَس آے اَپٲرۍ۔ تہٕ تٔمۍ ہسا ووٚن شیخ العالم تُلُن کھۄنہِ منٛز تہٕ ووٚننَس، دوٚپنَس، "ژےٚ مالہِ ژےٚ زٮ۪نہٕ ییٚلہِ نہٕ منٛدچھوکھ، چٮ۪نہٕ کیٛازِ چھُکھ منٛدچھان؟" یہِ اوس یُس لل دٮ۪دِ ہُنٛد قول اوس، یُس تٔمۍ شیخ العالم رحمتہ اللہ علیہس ووٚن زٮ۪نہٕ وِزِ۔ تہٕ یُتھُے أمۍ یہِ ووٚن تہٕ أمۍ ہسا لوگ دۄد چیوٚن۔ اَمیُک معنی کیٛاہ گوٚو؟ دوٚپنَس، "ژٕ چےٚ دۄد، یِژھ پھِرِ نہٕ، ییٚلہِ نہٕ ژٕ زٮ۪نَس منٛز منٛدچھاوُکھ، تہٕ وۄنۍ کَتھ چھُکھ چٮ۪نَس منٛز؟" یعنی چٮ۪نہٕ میٖنِز گوٚو شیٖر، یعنی دۄد چٮ۪نَس منٛز کیٛاہ چھُکھ وۄنۍ منٛدچھان؟ یہِ بوٗزِتھ چیوٚو نوٚن، یُس لۄکُٹ معصوٗم نندٕ ریش اوس، یعنی شیخ العالم، تٔمۍ چیوٚو دۄد۔ گوٚبرو، آز پَرو یوٗتُے، صُبحَس پَرو اَمہِ جایہِ پٮ۪ٹھ برٛونٛہہ کُن۔